اسہِ تریاو کُنہِ حدس تام فکرِ اللہ رب العزت سُنٛد کُن تہٕ یکتا آسُن، رۄب سُنٛد توحید آیاو اسہِ کُنہِ حدس تام سمجھ۔ گوٚو مسلمانو، اسہِ اوس وۄنۍ یہِ کُنٮ۪ر اپنٲیِتھ، اللہ رب العزت سٕنٛز عبادات انجام دِتھ، پنٕنۍ معاملات، پنٕنۍ اخلاقیات سنبھالٕنۍ۔ کیازِ؟ أسۍ گٔژھۍ وۄنۍ دُنیاہس اندر بنٕنۍ باقین ہٕنٛدِ خٲطرٕ آیڈیل تہٕ نموٗنہٕ۔ کیازِ؟ یہِ اوس رۄبن اسہِ پٮ۪ٹھ فضل تہٕ احسان کوٚرمُت۔ مسلمانو، ورنہ چھِ یِمو چشمو وٕچھمٕتۍ واریاہ بٔڑۍ بارٕ افسر، بٔڑۍ بارٕ مُلٲزِم، بٔڑۍ بارٕ بزنس مین، مگر تِمن چھنہٕ وٕنہِ یہِ توحیٖدٕچ کتھ سمجھ تٔرمٕژ۔ گوٚو یہِ ٲس ژےٚ تہٕ مےٚ یہِ توحیٖدٕچ کتھ سمجھ تٔرمٕژ، اگر أسۍ بعض اوقات ریڈس دکہٕ دِوان وٲلی آسہو، اگر أسۍ بعض اوقات موزوٗرۍ کران کران اتھن ہٹھ تہِ آسہِ ہن کھٔتمٕتۍ، مگر اسہِ پٮ۪ٹھ اوس یہِ رۄب سُنٛد فضل تہٕ کرم احسان۔ مگر اتھ تُل اسہِ ناجٲیز فٲیدٕ۔ اسہِ دوٚپ، وۄنۍ میلے سرٹیفکیٹ جنتٕچ، وۄنۍ چھِنہٕ مےٚ معاملات سنبھالٕنۍ، وۄنۍ چھِنہٕ مےٚ اخلاقیات سنبھالٕنۍ۔ گوٚو، أسۍ بنے، اللہ رب العزت بچٲیِن، یِم زن باقٕے مسلمان، یِمن نہٕ یہِ کتھ ٲس فکرِ تٔرمٕژ کینٛہہ، أسۍ بنے تِہنٛدِ گمرٲہی ہٕنٛدۍ سبب، whether you believe or not۔ کیازِ؟ تِم چھِ ونان، تِم چھِ دپان، ہے، یِمے گٔیی توحید پسند، یِمے گٔیی رۄبسٕے یوت عبادت کرن وٲلۍ، یِمے گٔیی نمازِ گُزار۔ وٕچھ سا گرس منٛز کیٛاہ حساب چھُس، وٕچھ سا معاملہٕ کیٛاہ چھُس، وٕچھ سا دھوکہٕ بٲزی، وٕچھ سا اپُز، وٕچھ سا کٕمن کٕمن کتھ کتھ سوٗدی کاربارس اندر چھِ مُبتلا۔ تہٕ یِہوٚے ونے مےٚ رۄب سُنٛد کُنٮ۪ر، گوٚو تِم چھِ دوٗرن۔ خطا چھُ اسہِ، مسلمانو خطا چھُ، ییٚمِس کتھ تٔر فکرِ، تٔمۍ سٕے چھُ خطا زیادٕ۔ تٔمۍ سٕے چھُ خطا۔ کیازِ؟ تٔمۍ دوٚپ، بس، مےٚ میلے سرٹیفکیٹ، تٔمۍ سنبھٲلۍ نہٕ پتہٕ پنٕنۍ معاملات، تٔمۍ سنبھٲلۍ نہٕ پتہٕ پنٕنۍ اخلاقیات۔ تٔمۍ دوٚپ، وَلہٕ مول موج کیٛاہ گوٚو؟ أمۍ دوٚپ، وَلہٕ بیٚنہِ بوے کیٛاہ گوٚو؟ ہمساے کیٛاہ گوٚو؟ رشتہٕ دار کیٛاہ گوٚو؟ نہ، نہ، نہ۔ معاملات حظ چھِ درست کرٕنۍ، اخلاقیات حظ چھِ ضروٗری درست کرٕنۍ۔ مسلمانن حظ چھِ فٲیدٕ واتناونٕچ کوٗشِش کرٕنۍ۔ کمہِ طور؟ ساروی کھۄتہٕ بوٚڑ بارٕ فٲیدٕ گوٚو ییٚلہِ ژٕ تِمن رٕتۍ پٲٹھۍ کردارٕ سان، پریکٹیکلی طور ہایکھ، وٕچھِو کُس چھُ آسان، وٕچھِو کیُتھ چھُ آسان سُہ انسان، سُہ مسلمان یُس زن کُنسٕے یوت رۄبس چھُ عبادت کران وول۔ وٕچھِو تٔمۍ سٕنٛدۍ اخلاقیات کیٛاہ چھِ، وٕچھِو تٔمۍ سٕنٛدۍ معاملات کیٛاہ چھِ، وٕچھِو تٔمۍ سُنٛد لین دین کیٛاہ چھُ، وٕچھِو تٔمۍ سُنٛد تجارتُک طریٖقہٕ کیٛاہ چھُ، وٕچھِو تٔمۍ سُنٛد طور طریٖقہٕ کیٛاہ چھُ مُسلمانَن سۭتۍ وۄتھنُک بیٚہنُک۔ گوٚو، ژٕ بَنہِ ہَکھ آیڈیل تہٕ نموٗنہٕ کائناتَس اندر باقین مُسلمانَن خٲطرٕ، سوسایٹی خٲطرٕ۔ مگر ژےٚ کیٛاہ کوٚرُتھ؟ اللہ رب العزت بچٲیِن۔ بہٕ وَنہٕ نہٕ سارنٕے، لیکن واریاہ چھِ أسۍ یِتھی کمزور، وَنَن وول ہٮ۪تھ سان، أسۍ چھِ کمزور۔ گوٚو مُسلمانو، اخلاقیات، معاملات چھِ ضروٗری اِنسانَس درست کَرٕنۍ۔ اور خصوٗصی طور چھِ تِمَن گۄڈٕنٮ۪تھ یہِ ذِمہٕ دٲری، گۄڈٕنِچ ذِمہٕ دٲری چھِ تِمَن اِنسانَن، یِمَن یہِ کَتھ چھِ فِکرِ تٔرمٕژ، یِمَن رۄب سُنٛد کُنٮ۪ر تہٕ رۄب سُنٛد توحیٖد فِکرِ چھُ توٚرمُت۔ تِمَن چھِ ضروٗری پَنٕنۍ معاملات تہٕ پَنٕنۍ اخلاقیات سنبھالٕنۍ، ٹھیٖک کَرٕنۍ، درست کَرٕنۍ، تِکیٛازِ تِم چھِ باقیَن اِنسانَن ہٕنٛدِ خٲطرٕ آیڈیل تہٕ نموٗنہٕ آسان۔ تِم چھِ رۄبَن آسان چُنمٕتۍ۔ یہِ چھُنہٕ ہنٛگہٕ منٛگَے کینٛہہ، یہِ چھُنہٕ پننہِ تگن گٔڑی سۭتۍ میلان یہِ اعجاز تہٕ امتیاز کینٛہہ، بلکہِ یہِ چھُ رۄب سُنٛد فضل تہٕ کرم۔ گوٚو مُسلمانو، اِنسان آسہِ، اللہ رب العزت بچٲیِن، عقیٖدٕ درست تھاوَن وول، کُنِس رۄبسٕے یوت عبادت کرن وول، بعض اوقات عبادات انجام دِوَن وول تہِ آسہِ، رۄب کٔرِن رحم، قیامتس اندر، ٲخرتس اندر جہنمس گژھن وول۔ کیٛازِ؟ أمۍ سٕنٛدۍ معاملات آسن خراب، اخلاقیات آسن خراب، یہِ تھٲیزیو یاد۔ ہاں، ہمیشہِ ہیٚکہِ نہٕ جہنمس گٔژھِتھ کینٛہہ موحد، لیکن اللہ رب العزت بچٲیِن، اگر أکِس سیکنڈس اکھ انسان جہنمس گژھِ تہٕ مۄکلیو، مۄکلیو۔ رۄب کٔرِن رحم، یہِ چھُنہٕ دُنیاہُک نار کینٛہہ۔ گوٚو مُسلمانو، ترٛیٚیِم چیٖز ووٚن مےٚ کہِ عقیٖدٕ درست آسنَس سۭتۍ سۭتۍ معاملات تہِ سنبھالٕنۍ، عبادت انجام دِنَس سۭتۍ سۭتۍ معاملات تہٕ اخلاقیات تہِ سنبھالٕنۍ۔ تمام قٕسمٕکۍ حمد و ثنا، تعریٖف، تقدیٖس، تسبیحات، تہلیلات، تمجیدات، شُکر تہٕ ثنا اللہ رب العزتس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ حقیقی، معبودِ برحق چھُ۔ یا اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبرِ کامل، سید الاولین والآخرین، امام الانبیاء، خاتم المرسلین، شافع محشر، ساقی کوثر، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز مغفرت، رحمت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، اللہ رب العزت سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ از کرو أسۍ تھوڑا لب کُشٲیی، یعنی پانہٕ ؤنۍ کیٛاہ گژھن مسلمانس معاملات آسٕنۍ یتھ سماجس اندر، یتھ دُنیاہس اندر۔ مسلمانو، ییٚلہِ أسۍ قرآنِ حکیمس کُن نظر چھِ تراوان، ساروی کھۄتہٕ بٔڑ آیتِ مبارکہ یۄس زن قرآنِ حکیمس اندر چھِ، سورۃ البقرہس اندر، سۄ چھِ معاملاتن متعلقٕے، لین دینس متعلق، قرضس متعلق۔ بہرحال، اللہ رب العزت چھُ بیان کران، یا ایھا الذین آمنوا اذا تداینتم بدین الی اجل مسمی فاکتبوہ۔ رب فرمان، اے ایمان انن والیو، ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسِو أکِس اکھ سۭتۍ معاملات طے کران، عہد و پیمان کران، ییٚلہِ تُہۍ میعاد تہٕ مقرر قرضُک معاملہٕ ٲسِو کران، فاکتبوہ، یہِ ٲسۍزیو لیکھان۔ اَسہِ چھُ فِکرِ تران، بعض اوقات چھُ اِنسان کٲنٛسہِ سۭتۍ کانٛہہ تیُتھ سودا کران، کانٛہہ ڈیٖلِنٛگ کران، کانٛہہ سُہ معاملہٕ پانہٕ ؤنۍ، اکھ مُسلمان بیٚیِس مُسلمانس سۭتۍ، اکھ اِنسان بیٚیِس اِنسانس سۭتۍ کانٛہہ لین دین کران۔ اللہ رب العزت چھُ اَسہِ ہدایت دِوان کہِ ییٚلہِ تہِ تُہۍ یِم معاملات پانہٕ ؤنۍ طے کٔرِو، کُنہِ تہِ مُقرر وقتس تام یہِ ٲسۍزیو لیکھان۔ اور اتھ منٛز چھُ خٲرٕے خٲر، رٕژرٕے رٕژر، ییٚلہِ اِنسان یہِ لیکھان چھُ، یِم پنٕنۍ معاملات، یہِ لین دینُک، یہِ کانٛہہ تہِ مسلہٕ مسٲیِل۔ تِکیٛازِ أسۍ چھِ وٕچھان آز پننِس سماجس اندر، بعض اوقات چھِ أسۍ آسان پانہٕ ؤنۍ مُسلمان پننٮ۪ن یارن دوستن یا عام مُسلمانس سۭتۍ کانٛہہ لین دین کران، کانٛہہ تجارت کران، کینٛہہ قرض ہٮ۪وان یا دِوان، لیکن پتہٕ چھُ اتھ وقت گُزرنس سۭتۍ واریاہ گڑبڑ گژھان۔ اتھ چھُ، اللہ رب العزت بچٲیِن، دھوکہٕ گژھان، اتھ منٛز چھُ اپُز گژھان، تِکیٛازِ اسہِ چھُنہٕ آسان گۄڈٕنیتھ یہِ لیکھتٕے تھوٚومُت۔ اسہِ چھُنہٕ آسان گۄڈٕنیتھ اللہ رب العزت سُنٛد فرمانٕے ملحوظ نظر تھوٚومُت۔ اَمی چھُ اللہ رب العزت فرماوان، چاہے کٲنٛسہِ تہِ سۭتۍ تُہۍ یہِ معاملہٕ کٔرِو، لین دین کٔرِو، کانٛہہ تہِ ڈیٖلِنٛگ کٔرِو، چاہے سُہ پنُن رشتہٕ دار ٲسۍتن یا عام مُسلمان ٲسۍتن، یہِ ٲسۍزیو ہمیشہِ لیکھِتھ تھاوان۔ مُسلمانو، أسۍ چھِ وۄنۍ وٕچھان کہِ سٲنِس سماجس اندر چھِ کٲنٛسہِ آسان خال، کٲنٛسہِ معاملات واریاہ زیادٕ اصل، لیکن معاملات یوت گژھن نہٕ اِنسانس اصل آسٕنۍ کینٛہہ، مُسلمانس اصل آسٕنۍ کینٛہہ، بلکہِ معاملاتو برونٛٹھ گژھن أکِس مُسلمان سٕنٛدۍ عقاید تہٕ عبادات درست آسٕنۍ۔ کیازِ سٲنِس دیٖنس اندر چھِ ترجیحات۔ یہِ چھُ درجہٕ بندی کٔرمٕژ سٲنۍ شریعتن کہِ گۄڈٕنیتھ گژھِ مُسلمان ہیٚچھُن عقیٖدٕ، اَمہِ پتہٕ گژھِ عبادات ہیٚچھُن۔ أسۍ چھِ پننِس سماجس اندر وٕچھان اکثر کینٛہہ لوٗکھ چھِ عقیٖدٕ آسان واریاہ اصل، رُت عقیٖدٕ آسان، یعنی اللہ رب العزتس کُن تہٕ یکتا زٲنِتھ عبادت کران، پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت صرف رۄب سٕنٛدے یوت خٲطرٕ کران، تہٕ یہِ چھُ بالکل صحیح۔ اور امہِ پتہٕ چھُ پٔزی کران تہِ عبادت، مثال بٔڑ عبادت چھِ نماز، زکوٰۃ، روزٕ، حج، صدقات، خیرات، رٕژر مُسلمانن سۭتۍ کرُن، یِم چھِ سارے عبادت۔ انسان چھُ، مُسلمان چھُ یہِ عبادت انجام دِوان، لیکن ییٚلہِ أسۍ پتہٕ أمۍ سٕنٛزِ زندگی کُن نظر چھِ ترٛاوان، أمِس چھِ معاملات واریاہ خراب آسان۔ عقیدٕ درست آسنہٕ باوجوٗد تہِ، عبادت انجام دِنہٕ باوجوٗد تہِ أمِس آسان معاملات خراب۔ اکھ گوٚو، معاملات ہیٚکن کمزور ٲسِتھ کُنہِ ساتہٕ، معاملاتن اندر روزِ کمی کُنہِ ساتہٕ، اخلاقس اندر تہِ چھُ تھوڑا کمی روزان کُنہِ ساتہٕ، لیکن پتہٕ گوٚو، أمِس چھِ ہمیشہِ آسان تمہِ آیہِ معاملات کہِ کانٛہہ انسان، کانٛہہ مُسلمان چھُنہٕ وۄنۍ أمِس پٮ۪ٹھ بھروسہٕ کران کینٛہہ۔ گوٚو، تہِ تہِ گژھِ نہٕ آسُن أکِس مُسلمانس کینٛہہ۔ میون مُسلمانو، اَسہِ چھِ خصوٗصی طور معاملاتن مُتعلقٕے کتھ کرٕنۍ۔ وۄنۍ ییٚلہِ أسۍ وٕچھان چھِ، قرآن حکیمٕچ ساروی کھۄتہٕ بٔڑ بار آیت چھِ سورۃ البقرہس اندر، یتھ زن آیتِ داین ناو پیوٚو، یتھ منٛز بالکل قرضس مُتعلق، لین دینس مُتعلق چھِ کتھ یِوان کرنہٕ۔ مُسلمانو، گۄڈٕنیُک چیٖز أسۍ تھاوو یاد، معاملات أکِس اِنسانس، أکِس مُسلمانس خراب آسٕنۍ چھِ، اَمیُک اثر چھُ عباداتن پٮ۪ٹھ تہِ پٮ۪وان أکِس اِنسانس، أکِس مُسلمانس۔ أکِس اِنسانس ییٚلہِ معاملات خراب چھِ آسان، أمِس چھُنہٕ پتہٕ زیادٕ تمیٖز روزان کینٛہہ۔ مال کماونس اندر، تجارت کرنس اندر، لین دین کرنس اندر، أمِس چھُنہٕ حلال تہٕ حرامُک، جٲیز تہٕ ناجٲیزُک امتیاز روزان پتہٕ کینٛہہ۔ گوٚو، ییٚلہِ أمِس معاملات چھِ خراب آسان، اَمیُک اثر چھُ عباداتن پٮ۪ٹھ تہِ پٮ۪وان۔ اور أسۍ چھِ پتہٕ وٕچھان، پتہٕ چھُ اکھ انسان بعض اوقات دعا تہِ منٛگان واریاہ، لیکن بظٲہر چھُنہٕ دعا پتہٕ قبوٗل گژھان کِہیٖنۍ۔ مُسلمانو، گوٚو گۄڈٕنیُک چیٖز توٚر اَسہِ وۄنۍ مۄختصر فِکرِ کہِ اکھ انسان اگر دپہِ، میانہِ عبادات گژھن درست گژھنہِ، میانٮ۪ن عباداتن اندر گژھِ درستگی یِنۍ، اللہ رب العزت گژھِ یِم قبوٗل کرُن اخلاص سان، رٕژِ نیتہٕ سان، تیٚلہِ پزِ أکِس مُسلمانس پنٕنۍ معاملات درست کرٕنۍ۔ یِم زن اکھ مُسلمان چھُ بیٚیِس مُسلمان بٲیِس سۭتۍ یا بیٚیِس انسانس سۭتۍ معاملات طے کران، لین دین طے کران، تجارت طے کران یا کانٛہہ تہِ کُنہِ تہِ قٕسمٕچ ڈیٖلِنٛگ کران، تیٚلہِ گژھن أمۍ سٕنٛز عبادات تہِ درست۔ دوٚیِم چیٖز، اللہ رب العزت بچٲیِن، أسۍ چھِ وٕچھان پننِس سماجس اندر، چاہے کانٛہہ ناپ تول چھا کران، چاہے کانٛہہ ہٮ۪وان تہٕ کٕنان چھا، اتھ منٛز تہِ چھِ أسۍ لبان واریاہ زیادٕ کمزوری۔ ییٚلہِ زن أسۍ زانان چھِ سٲری زِ ناپ تولس اندر کمی کرٕنۍ، یہِ چھِ ہلاکت تہٕ بربٲدی ہُنٛد سبب أکِس انسان سٕنٛدِ خٲطرٕ۔ اللہ رب العزت چھُ فرمان، "ویل للمطففین"۔ رب چھُ فرمان، ناپ تولس منٛز کمی کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ ہلاکت۔ چاہے کانٛہہ تُلِتھ دی یا چاہے کانٛہہ میٖنِتھ دی، مگر اتھ منٛز کرِ کمی، أمۍ سٕنٛدِ خٲطرٕ چھِ ہلاکت تہٕ بربٲدی۔ رب فرمان، "الذین اذا اکتالوا علی الناس یستوفون"، کہِ تِم لوٗکھ ییٚلہِ ہسا یِم لوٗکن نِش چھِ ہٮ۪وان، یِم چھِ بالکل پوٗرٕ پوٗرٕ یِمن ہٮ۪وان۔ "وَإِذَا كَالُوهُمْ أَوْ وَزَنُوهُمْ يُخْسِرُونَ"، کہِ ییٚلہِ یِم ناپ تول کٔرِتھ چھِ دِوان کٲنٛسہِ، اتھ منٛز چھِ کمی کران۔ یعنی ییٚلہِ ہٮ۪وان چھِ لوٗکن نِش، تمہِ ساتہٕ چھِ گڑبڑ کران یِم کہِ مال گژھِ اَسہِ تھوڑا زیادَے میلُن، لیکن ییٚلہِ وۄنۍ یورٕ چھِ یِم دِوان، یِم چھِ کم دِوان یورٕ۔ اتھ منٛز أسۍ یِن تِم تٲجِر تہِ، تِم دُکاندار تہِ، تِم مینن تہٕ تولن تہٕ کٕنن وٲلۍ، اللہ رب العزت بچٲیِن، اگر نہٕ تِم امہِ چیٖزُک خیال آسن تھاوان۔ پنُن تجارت، پنُن بزنس بڑاونہٕ خٲطرٕ آسن، اللہ رب العزت بچٲیِن، لوٗکن دھوکہٕ دِوان، مُسلمانن دھوکہٕ دِوان، گوٚو، یہِ چھُ ہلاکتُک تہٕ بربٲدی ہُنٛد سبب بنان أکِس انسان سٕنٛدِ خٲطرٕ۔ رۄب فرمان، "ألا يظن أولئك أنهم مبعوثون۔" رۄب فرمان، خبردار، کیٛاہ یِم لوٗکھ چھِنہ گُمان تھاوان کینٛہہ، یِمن چھُنہ یقیٖن کینٛہہ کہِ بے شک یِم یِن کھڑا کرنہٕ در دربارِ حضرت اللہ جل وعلا۔ یعنی تمام لوٗکھ یِن کھڑا کرنہٕ رۄبس برونٛٹھ کنہِ، یعنی رۄب پرٛژھِ أکِس انسانس ییٚمۍ زن اتھ ناپ تولس اندر آسہِ کمی کٔرمٕژ۔ مُسلمانو، گوٚو ییٚلہِ اکھ انسان اللہ رب العزتس برونٛٹھ کنہِ کھڑا گژھِ، گوٚو پتہٕ کُس جواب دِیہِ رۄبِ کائناتس؟ ہرگاہ امہِ دُنیاہس اندر مال آسہِ کُنمُت، تجارت آسن کوٚرمُت، کانٛہہ تہِ چیٖز آسن تُلِتھ تہٕ میٖنِتھ تہٕ دیُتمُت انسانن، مُسلمانن، لیکن اتھ منٛز آسن دھوکہٕ بٲزی کٔرمٕژ، کم آسن دیُتمُت۔ رۄب چھُس فرماوان بالفاظ دیٖگر کہِ ژےٚ چھُے مےٚ برونٛٹھ کنہِ کھڑا گژھُن۔ اور سُہ کیٛاہ چھُ؟ لِیَوْمٍ عَظِیمٍ، سُہ چھُے بوٚڑ دۄہ، عظیٖم دۄہ۔ تتھ دۄہس منٛز گژھی نہٕ کٲنٛسہِ سۭتۍ دھوکہٕ کینٛہہ۔ تتھ دۄہس اندر گژھِ نہٕ کٲنٛسہِ سۭتۍ ظُلم تہٕ ناانصٲفی کینٛہہ۔ گوٚو مُسلمانو، اسہِ پزِ پننِس تجارتس اندر تہِ واریاہ خیال کرُن۔ اگر أسۍ کُنہِ تہِ پیشس سۭتۍ چھِ وابستہٕ، اسہِ پزِ خیال تھاوُن زِ لوٗکن گژھِ نہٕ میانہِ سۭتۍ دھوکہٕ لگُن کینٛہہ۔ بہٕ گوٚژھ نہٕ، رۄب کٔرِن رحم، کماوُن زینُن دھوکہٕ کِس بلبوٗتس پٮ۪ٹھ، دھوکس اندر اپُز ؤنۍ ؤنۍ۔ اللہ رب العزت بچٲیِن امہِ نِش۔ گوٚو، یُس انسان یہِ کرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ سٮ۪ٹھاہ دگ تُلن وول عذاب در دربارِ حضرت اللہ جل وعلا، اور تٔمۍ سٕنٛز زندگی چھِ برباد۔ گوٚو مُسلمانو، دوٚیِم چیٖز ناپ تولس متعلق، یُس زن کمی کرِ، أمۍ سٕنٛدِ خٲطرٕ چھِ بربٲدی تہٕ ہلاکت۔ ترٛیٚیِم چیٖز، اکھ انسان آسہِ، اکھ مُسلمان آسہِ بعض اوقات اصل پٲٹھۍ عبادت انجام دِوان، لیکن اللہ رب العزت بچٲیِن، اگر أمۍ سٕنٛدۍ معاملات آسن خراب، گۄڈٕنیتھ گرِ، معاملات چھِ گۄڈٕنیتھ گرِ یِوان وٕچھنہٕ۔ گرِ پننِس مٲلِس ماجہِ سۭتۍ، بیٚنہِ بٲیِس سۭتۍ، ہمساین سۭتۍ تہٕ رشتہٕ دارن سۭتۍ اگر أمۍ سٕنٛدۍ معاملات آسن خراب تہٕ کمزور، یہِ آسہِ پتہٕ عبادات انجام دِوان، اللہ رب العزت بچٲیِن، عبادات انجام دِنہٕ باوجوٗد تہِ آسہِ أمۍ سُنٛد ٹھِکان جہنم۔ اللہ رب العزت بچٲیِن۔ گوٚو مُسلمانو، کٲنٛسہِ مُسلمانس، کٲنٛسہِ انسانس مالس اندر گڑبڑ کرُن، دھوکہٕ دیُن، کٲنٛسہِ مال کھیوٚن، کٲنٛسہِ زٔمیٖن کھیٚنۍ، کٲنٛسہِ کانٛہہ چیٖز کھیوٚن ناجٲیز طریٖقس اندر، اتھ چھنہٕ تلٲفی کینٛہہ، اتھ چھنہٕ معٲفی کینٛہہ ظٲہری طور، اتھ چھنہٕ ظٲہری طور معٲفی کینٛہہ۔ تتھ وقتس تام یوٚتام نہٕ سُہ انسان معاف کرِ، ییٚمِس أمِس ظُلم آسہِ کوٚرمُت، ییٚمِس أمہِ اپُز ؤنِتھ، دھوکہٕ بٲزی کٔرِتھ مال یا جایداد یا زٔمیٖن یا کانٛہہ چیٖز آسنس کھیوٚمُت تہٕ غصب کوٚرمُت۔ یوٚتام نہٕ سُہ کرٮ۪س معاف، توٚتام چھنہٕ اتھ معٲفی کینٛہہ ظٲہری طور۔ مُسلمانو، بہٕ چھُس یہِ اَوٕ موٗجوٗب تۄہہِ وَنان، تِکیٛازِ بعض اوقات چھِ أسۍ وٕچھان اَصٕل پٲٹھۍ، الحمدللہ، واریاہ حدس تام چھُ اَسہِ عقیٖدٕ درُست تہِ، الحمدللہ ثم الحمدللہ، عبادات تہِ کُنہِ حدس تام انجام دِوان صحیح۔ لیکن بعض اوقات چھِ اکھ انسان وٕچھان، یُس یہِ عقیٖدی طور تہِ درُست، عبادتن اندر تہِ واریاہ حدس تام ٹھیٖک، لیکن أمِس آسان معاملات واریاہ کمزور تہٕ خراب۔ گوٚو، اَسہِ گژھِ نہٕ پتہٕ گژھُن، رۄب کٔرِن رحم، کرٛنٛجلہِ آب سارُن، پوٗنۍ سارُن۔ اَسہِ آسہِ عقیٖدٕ درُست، أسۍ آسو رۄبسٕے یوت عبادت کران، یہِ چھِ ایڈوانٹیج، یہِ چھِ بوٚڑ بارٕ رۄب سٕنٛدِ طرفہٕ اکھ پروٹوکال أکِس مُسلمانس، أکِس انسانس۔ أسۍ آسو عبادات تہِ کران، لیکن معاملات آسن اَسہِ خراب۔ اللہ رب العزت بچٲیِن، معاملات ییٚلہِ خراب آسن انسانس، عبادت انجام دِنہٕ باوجوٗد تہِ آسہِ أمِس جہنمس اندر ٹھِکان، رۄب بچٲیِن۔ تو موٗجوٗب چھُس بہٕ یہِ ونان کہِ سٲنۍ معاملات تہِ گژھن آسٕنۍ درست، سٲنۍ اخلاقیات تہِ گژھن آسٕنۍ درست۔ مُسلمانو، ییٚلہِ أسۍ پران چھِ صحیح مسلم کتاب البر والصلہ، حدیث مبارکہ چھُ 2581۔ یہِ آسہِ تۄہہِ بوٗزمُت اکثر یہِ حدیث مبارکہ، أسۍ پاوو یاد۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان کہِ کائناتٕکۍ امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہو فرمو، اے لوٗکو، اے صحابو، اے میانیو یارو، اتدرون ما المفلس؟ کیٛاہ بہٕ وَنہٕ نا تۄہہِ، کیٛاہ تُہۍ چھِوا زانان کہِ مُفلِس کُس گوٚو؟ کُس گوٚو مُفلِس؟ لوٗکو دیُت جواب پنٕنۍ پٲٹھۍ، اگر أسۍ تہِ پرٛژھو أکِس اکھ، أسۍ تہِ وَنو یِہوٚے جواب۔ ہے، اَسہِ منٛز گوٚو مُفلِس غریٖب، کمزور۔ مُفلِس گوٚو اَسہِ منٛز سُہ اِنسان، ییٚمِس نہٕ نہ آسہِ دیٖنار تہٕ نہ آسن دِرہم، نہ آسہِ مال۔ یُس زن کمزور آسہِ، غریٖب آسہِ، سُے ہسا چھُ اَسہِ منٛز مُفلِس۔ مگر نبی رحمت صلی اللہ علیہ وسلم ہا دیُت جواب، فرمووُکھ، ان المفلس من امتی یأتی یوم القیامۃ بالصلاۃ والصیام والزکاۃ۔ اللہ اکبر۔ مُسلمانو، غور و فکر کٔرۍزیو یتھ حدیث مبارکہس اندر۔ کیٛاہ چھُ فرمان نبی رحمت صلی اللہ علیہ وسلم؟ فرمان کہِ بے شک میانہِ اُمتُک مُفلِس چھُ سُہ اِنسان، ییٚمۍ زن بعض اوقات نماز تہِ آسہِ پٔرمٕژ، یُس زن قیامتس اندر یی نماز ہٮ۪تھ، جمعہ ہٮ۪تھٕے یوت نہٕ کینٛہہ، یُس زن جمعہ دۄہ آسہِ نماز پران، نہ، پانٛژھ وقت نماز ہٮ۪تھ یی، نماز آسن قٲیِم و دائم تھٲومٕژ دُنیاہس اندر، یی قیامتس اندر نماز ہٮ۪تھ، یی ماہ صیام ہٮ۪تھ، یعنی ماہ رمضان چہِ روزٕ ہٮ۪تھ، صیام ہٮ۪تھ یی یہِ، اور یی زکوٰۃ ہٮ۪تھ، یِم تمام اعمال ہٮ۪تھ یی قیامتس اندر۔ وَيَأْتِي قَدْ شَتَمَ هَذَا وَقَذَفَ هَذَا وَأَكَلَ مَالَ هَذَا وَسَفَكَ دَمَ هَذَا وَضَرَبَ هَذَا۔ تمام یِم اعمال، یِم چھِ بجہِ عملہٕ۔ تمام یِم اعمال ہٮ۪تھ یی یہِ رۄب سٕنٛدِ دربار قیامتس اندر۔ لیکن امہِ باوجوٗد کیٛاہ آسہِ أمۍ کوٚرمُت؟ أمۍ آسہِ کٲنٛسہِ گالی گلوچ کوٚرمُت، کٲنٛسہِ لیٚکھ ژٲرمٕژ، کٲنٛسہِ آسن، اللہ رب العزت بچٲیِن، بدکٲری ہٕنٛز تہمت لگٲومٕژ۔ اللہ رب العزت بچٲیِن، أمۍ آسہِ کٲنٛسہِ مال کھیوٚمُت۔ رۄب بچٲیِن، أمۍ آسہِ کٲنٛسہِ ہُنٛد خوٗن کوٚرمُت۔ رۄب بچٲیِن، أمۍ آسہِ خوٗن بہومُت کٲنٛسہِ ہُنٛد۔ اور أمۍ آسہِ، مُسلمانو، کٲنٛسہِ لویمُت۔ وۄنۍ کیٛاہ حال گژھِ أمِس اَتھ قیامتس اندر؟ مُسلمانو، مےٚ چھُ تۄہہِ وَنُن کہِ معاملات چھِ اَسہِ درست کرٕنۍ ضروٗری۔ مُسلمانو، پتہٕ یِن یِم دعویدار أمِس، یِمن أمۍ یہِ ظُلمہٕ زیادتی ستٲومٕژ آسہِ دُنیاہس اندر۔ یِم گژھن أمِس کھڑا، یِم کرن دعویٰ اَتہِ أمِس، رۄبا، أمۍ چھُے مےٚ لویمُت ہنٛگ منٛگے۔ رۄبا، أمۍ چھُے میون خوٗن بہومُت۔ رۄبا، أمۍ چھُے میون مال کھیوٚمُت۔ رۄبا، أمۍ چھےٚ مےٚ تہمت لگٲومٕژ۔ مُسلمانو، یِم زن أمۍ سٕنٛدۍ یِم اعمال آسن، أمِس اِنسان سٕنٛدۍ نماز، زکوٰۃ، روزٕ، یِم تمام اعمال یِن تُلنہٕ، یِم یِن یِمن تمام دعویدارن اندر بٲگراونہٕ، یِم یِن تمام یِمن دعویدارن دِنہٕ۔ لیکن أمۍ آسہِ تیٖژ ستٲومٕژ، تیٖژ ظُلمہٕ زیادتی کٔرمٕژ، تیوٗت غلط معاملہٕ کٔرمٕتۍ لوٗکن سۭتۍ دُنیاہس اندر، یِم تمام نیک اعمال تہِ مۄکلن۔ لیکن وُنہِ گژھن نہٕ برابر أمۍ سٕنٛدۍ دعویدار مطمئن کینٛہہ۔ مُسلمانو، أمِس روزِ نہٕ وۄنۍ کٕہٕنۍ عمل، کٕہٕنۍ نیکی روزِ نہٕ، تِکیازِ یِم یِن یِم تمام نیکی بٲگراونہٕ أمۍ سٕنٛز۔ لیکن دعویدار مۄکلن نہٕ وُنہِ کینٛہہ۔ پتہٕ کیٛاہ گژھِ کٲم؟ پتہٕ یِن برابر ہُمن دعویدارن ہٕنٛدۍ گۄناہ تُلنہٕ، تِم یِن أمۍ سٕے اِنسانس ترٛاونہٕ۔ اور پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم، یِن نہٕ أمِس وۄنۍ گۄناہ ترٛاونہٕ، نیکی مۄکلے نا سارے۔ فرموو، ثم طرح فی النار، پتہٕ کٔرۍ أمِس دٲخلِ جہنم حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، بعض اوقات مےٚ ووٚن گۄڈٕنیتھٕے کہِ نماز تہِ ٲس، زکوٰۃ تہِ اوس، روزٕ دٲری تہِ ٲس، امہِ باوجوٗد گوٚو أمِس اِنسانس، اللہ رب العزت بچٲیِن، کرٛنٛجلہِ پوٗنۍ سارُن۔ یہِ گوٚو یِم تمام بجہِ عملہٕ کٔرِتھ تہِ دٲخلِ جہنم۔ گوٚو کیٛازِ گوٚو دٲخلِ جہنم؟ أمۍ سٕنٛدۍ معاملات ٲسۍ خراب، اَسہِ تہِ ما آسہِ تی گوٚمُت؟ بہٕ وَنہٕ بالکل واضح طور، اَسہِ تہِ چھُ یی گوٚمُت۔ واریاہ حدس تام چھُ اَسہِ تہِ یی گوٚمُت۔ أسۍ چھِ بعض اوقات دَپان، اَسہِ گوٚو عقیٖدٕ درست تہٕ بس، وۄنۍ میلے مےٚ سرٹیفکیٹ جنتٕچ۔ نہ، نہ۔ أسۍ چھِ بعض اوقات دَپان، أسۍ چھِ پانٛژھ وقت نٮ۪ماز پران برابر تہٕ بس، وۄنۍ میلے مےٚ جنتٕچ سرٹیفکیٹ۔ پتہٕ بہٕ مٲلِس ماجہِ سۭتۍ ٹھیٖک چھُسا؟ پتہٕ بہٕ بیٚنہِ بٲیِس سۭتۍ ٹھیٖک چھُسا؟ پتہٕ بہٕ ہمساین سۭتۍ ٹھیٖک چھُسا؟ پتہٕ بہٕ رشتہٕ دارن سۭتۍ ٹھیٖک چھُسا یا نہ چھُسا؟ تمیُک چھُنہٕ مسلہٕ پتہٕ۔ مگر نہ، مسلہٕ چھُ، مسلہٕ چھُ۔ نماز گُزار سۭتۍ، زکوٰۃ ادا کرن وٲلۍ سۭتۍ، مٲہ صیامچہِ روزٕ تھاون وٲلۍ سۭتۍ، قرآن حکیم پرن وٲلۍ سۭتۍ، عقیدٕ درست تھاون وٲلۍ سۭتۍ اور عبادت انجام دِنہٕ وٲلۍ سۭتۍ چھِ ساروی کھۄتہٕ اہم یِم معاملات سنبھالٕنۍ۔ کیازِ؟ مسلمانو، مےٚ اوس اکھ بویا ونان، دوٚپان، رۄبن کریو اسہِ پٮ۪ٹھ فضل امہِ آیہِ کہِ رۄبن چُنیاے أسۍ یتھ کٔشیٖرِ اندر تہِ، یتھ علاقس اندر، یتھ اُمتس اندر چُنیاے أسۍ رۄبن۔ کیازِ؟ رۄبن کریاے أسۍ زان تہٕ پہچان پنٕنۍ حٲصِل کُنہِ حدس تام۔ اسہِ تریاو کُنہِ حدس تام فکرِ اللہ رب العزت سُنٛد کُن تہٕ یکتا آسُن، رۄب سُنٛد توحیٖد آیاو اسہِ کُنہِ حدس تام سمجھ۔ گوٚو مسلمانو، اسہِ اوس وۄنۍ یہِ کُنٮ۪ر اپنٲیِتھ، اللہ رب العزت سٕنٛز عبادات انجام دِتھ، پنٕنۍ معاملات، پنٕنۍ اخلاقیات سنبھالٕنۍ۔ کیازِ؟ أسۍ گٔژھۍ وۄنۍ دُنیاہس اندر بنٕنۍ باقین ہٕنٛدِ خٲطرٕ آیڈیل تہٕ نموٗنہٕ۔ کیازِ؟ یہِ اوس رۄبن اسہِ پٮ۪ٹھ فضل تہٕ احسان کوٚرمُت۔ مسلمانو، ورنہ چھِ یِمو چشمو وٕچھمٕتۍ واریاہ بٔڑۍ بارٕ افسر، بٔڑۍ بارٕ مُلٲزِم، بٔڑۍ بارٕ بزنس مین، مگر تِمن چھنہٕ وٕنہِ یہِ توحیٖدٕچ کتھ سمجھ تٔرمٕژ۔ گوٚو یہِ ٲس ژےٚ تہٕ مےٚ یہِ توحیٖدٕچ کتھ سمجھ تٔرمٕژ، اگر أسۍ بعض اوقات ریڈس دکہٕ دِوان وٲلی آسہو، اگر أسۍ بعض اوقات موزوٗرۍ کران کران اتھن ہٹھ تہِ آسہِ ہن کھٔتمٕتۍ، مگر اسہِ پٮ۪ٹھ اوس یہِ رۄب سُنٛد فضل تہٕ کرم احسان۔ مگر اتھ تُل اسہِ ناجٲیز فٲیدٕ۔ اسہِ دوٚپ، وۄنۍ میلے اسہِ سرٹیفکیٹ جنتٕچ، وۄنۍ چھِنہٕ مےٚ معاملات سنبھالٕنۍ، وۄنۍ چھِنہٕ مےٚ اخلاقیات سنبھالٕنۍ۔ گوٚو، أسۍ بنے، اللہ رب العزت بچٲیِن، یِم زن باقٕے مسلمان، یِمن نہٕ یہِ کتھ ٲس فکرِ تٔرمٕژ کینٛہہ، أسۍ بنے تِہنٛدِ گمرٲہی ہٕنٛدۍ سبب، whether you believe or not۔ کیازِ؟ تِم چھِ ونان، تِم چھِ دپان، ہے، یِمے گٔیی توحیٖد پسنٛد، یِمے گٔیی رۄبسٕے یوت عبادت کرن وٲلۍ، یِمے گٔیی نمازِ گُزار۔ وٕچھ سا گرس منٛز کیٛاہ حساب چھُس، وٕچھ سا معاملہٕ کیٛاہ چھُس، وٕچھ سا دھوکہٕ بٲزی، وٕچھ سا اپُز، وٕچھ سا کٕمن کٕمن کتھ کتھ سوٗدی کاربارس اندر چھِ مُبتلا۔ تہٕ یِہوٚے ونے مےٚ رۄب سُنٛد کُنٮ۪ر، گوٚو تِم چھِ دوٗرن۔ خطا چھُ اسہِ۔ مسلمانو، خطا چھُ، ییٚمِس کتھ تٔر فکرِ، تٔمۍ سٕے چھُ خطا زیادٕ۔ تٔمۍ سٕے چھُ خطا۔ کیازِ؟ تٔمۍ دوٚپ، بس، مےٚ میلے سرٹیفکیٹ، تٔمۍ سنبھٲلۍ نہٕ پتہٕ پنٕنۍ معاملات، تٔمۍ سنبھٲلۍ نہٕ پتہٕ پنٕنۍ اخلاقیات۔ تٔمۍ دوٚپ، وَلہٕ مول موج کیٛاہ گوٚو؟ أمۍ دوٚپ، وَلہٕ بیٚنہِ بوے کیٛاہ گوٚو؟ ہمساے کیٛاہ گوٚو؟ رشتہٕ دار کیٛاہ گوٚو؟ نہ، نہ، نہ۔ معاملات حظ چھِ درست کرٕنۍ، اخلاقیات حظ چھِ ضروٗری درست کرٕنۍ۔ مسلمانن حظ چھِ فٲیدٕ واتناونٕچ کوٗشِش کرٕنۍ۔ کمہِ طور؟ ساروی کھۄتہٕ بوٚڑ بارٕ فٲیدٕ گوٚو ییٚلہِ ژٕ تِمن رٕتۍ پٲٹھۍ کردارٕ سان، پریکٹیکلی طور ہایکھ، وٕچھِو کُس چھُ آسان، وٕچھِو کیُتھ چھُ آسان سُہ انسان، سُہ مسلمان یُس زن کُنسٕے یوت رۄبس چھُ عبادت کران وول۔ وٕچھِو تٔمۍ سٕنٛدۍ اخلاقیات کیٛاہ چھِ، وٕچھِو تٔمۍ سٕنٛدۍ معاملات کیٛاہ چھِ، وٕچھِو تٔمۍ سُنٛد لین دین کیٛاہ چھُ، وٕچھِو تٔمۍ سُنٛد تجارتُک طریٖقہٕ کیٛاہ چھُ، وٕچھِو تٔمۍ سُنٛد طور طریٖقہٕ کیٛاہ چھُ مُسلمانَن سۭتۍ وۄتھنُک بیٚہنُک۔ گوٚو ژٕ بَنہِ ہَکھ آیڈیل تہٕ نموٗنہٕ کائناتَس اندر باقین مُسلمانَن خٲطرٕ، سوسایٹی خٲطرٕ۔ مگر ژےٚ کیٛاہ کوٚرُتھ؟ اللہ رب العزت بچٲیِن۔ بہٕ وَنہٕ نہٕ سارنٕے، لیکن واریاہ چھِ أسۍ یِتھی کمزور، وَنَن وول ہٮ۪تھ سان، أسۍ چھِ کمزور۔ گوٚو مُسلمانو، اخلاقیات، معاملات چھِ ضروٗری اِنسانَس درست کَرٕنۍ۔ اور خصوٗصی طور چھِ تِمَن گۄڈٕنیتھ یہِ ذِمہٕ دٲری، گۄڈٕنِچ ذِمہٕ دٲری چھِ تِمَن اِنسانَن، یِمَن یہِ کَتھ چھِ فِکرِ تٔرمٕژ، یِمَن رۄب سُنٛد کُنٮ۪ر تہٕ رۄب سُنٛد توحیٖد فِکرِ چھُ توٚرمُت۔ تِمَن چھِ ضروٗری پَنٕنۍ معاملات تہٕ پَنٕنۍ اخلاقیات سنبھالٕنۍ، ٹھیٖک کَرٕنۍ، درست کَرٕنۍ، تِکیٛازِ تِم چھِ باقیَن اِنسانَن ہِنٛدِ خٲطرٕ آیڈیل تہٕ نموٗنہٕ آسان۔ تِم چھِ رۄبَن آسان چُنمٕتۍ۔ یہِ چھُنہٕ ہنٛگہٕ منٛگَے کینٛہہ، یہِ چھُنہٕ پننہِ تگن گٔڑی سۭتۍ میلان یہِ اعجاز تہٕ امتیاز کینٛہہ، بلکہِ یہِ چھُ رۄب سُنٛد فضل تہٕ کرم۔ گوٚو مُسلمانو، اِنسان آسہِ، اللہ رب العزت بچٲیِن، عقیٖدٕ درست تھاوَن وول، کُنِس رۄبسٕے یوت عبادت کرن وول، بعض اوقات عبادات انجام دِوَن وول تہِ آسہِ، رۄب کٔرِن رحم، قیامتس اندر، ٲخرتس اندر جہنمس گژھن وول۔ کیازِ؟ أمۍ سٕنٛدۍ معاملات آسن خراب، اخلاقیات آسن خراب، یہِ تھٲیزیو یاد۔ ہاں، ہمیشہِ ہیٚکہِ نہٕ جہنمس گٔژھِتھ کینٛہہ موحد، لیکن اللہ رب العزت بچٲیِن، اگر أکِس سیکنڈس اکھ انسان جہنمس گژھِ تہٕ مۄکلیو، مۄکلیو۔ رۄب کٔرِن رحم، یہِ چھُنہٕ دُنیاہُک نار کینٛہہ۔ گوٚو مسلمانو، ترٛیٚیِم چیٖز ووٚن مےٚ کہِ عقیٖدٕ درست آسنس سۭتۍ سۭتۍ معاملات تہِ سنبھالٕنۍ، عبادت انجام دِنس سۭتۍ سۭتۍ معاملات تہٕ اخلاقیات تہِ سنبھالٕنۍ۔ مسلمانو، امہِ پتہٕ بہٕ ونہو تۄہہِ، أسۍ چھِ بعض اوقات مرد حضرات چھِ أسۍ بوزان رۄب سُنٛد کلام کُنہِ حدس تام، نبی رحمت صلی اللہ علیہ وسلم سُنٛد کلام کُنہِ حدس تام۔ لیکن سانٮ۪ن گرن اندر چھِ خواتیٖن، سانہِ ماجہِ بیٚنہِ، تِمن چھِنہٕ أسۍ زیادٕ یہِ بوزناوان، تِمن چھِنہٕ زیادٕ بوزناوان یہِ رۄب سُنٛد کلام، تِمن چھِنہٕ زیادٕ بوزناوان أسۍ رسول اللہ صلی اللہ علیہ وسلم سُنٛد کلام۔ زن چھِی نہٕ تِمن ذمہ دٲری۔ مسلمانو، ییٖژاہ ذمہ دٲری مردس پٮ۪ٹھ چھےٚ نا، تیٖژاہ ذمہ دٲری چھِ خواتیٖنن پٮ۪ٹھ تہِ۔ اکھ مسلمان یہِ کینٛژھا رٕژ کتھ بوزِ، مرد، یہِ گژھِ ضروٗر پننٮ۪ن گرِکٮ۪ن ونُن، گرِچٮ۪ن خواتیٖنن ونُن، کیازِ ورنہ یی أمِس پتہٕ پگاہ پرژھنہٕ۔ اللہ رب العزت بچٲیِن، پتہٕ گژھِ نہٕ پگاہ اکھ انسان، مسلمان مرد پھسُن۔ گوٚو مسلمان گژھِ یاد تھاوُن۔ مسلمانو، معاملات درست آسٕنۍ چھِ، یہِ چھِ اللہ رب العزت سُنٛد چھُ یہِ فضل۔ معاملات گژھن درست کرٕنۍ۔ أسۍ چھِ آز بعض اوقات، اکھ گوٚو مٲلِس ماجہِ تہِ چھُ واریاہ خطا، بیٛاکھ گوٚو اولاد تہِ چھِ أسۍ آز نافرمان، رۄب بچٲیِن، رۄب بچٲیِن۔ اَسہِ چھُنہٕ مٲلِس ماجہِ ہُنٛد پتہٕ سُہ یاد روزان بچپنس اندر کِتھ پٲٹھۍ کٔر یِمو سٲنۍ پرورش، اَسہِ چھُنہٕ یہِ یاد روزان۔ أسۍ چھِنہٕ کِہیٖنۍ قۄربٲنی ہٮ۪کان دِتھ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، ییٚلہِ زن مٲلۍ ماجہِ چھِ آسان زُو تہٕ جان کوٚرمُت فدا اولاد سٕنٛدِ خٲطرٕ۔ مسلمانو، یہِ چھُس بہٕ ونان تۄہہِ، مول موج کیٛاہ چھُ اولاد سٕنٛدِ خٲطرٕ کران تہٕ اولاد کیٛاہ چھُ پتہٕ دِوان مٲلِس ماجہِ؟ کِہیٖنۍ نہٕ۔ معاملات کتہِ چھِ اَسہِ؟ گۄڈٕنٮ۪تھ چھِنہ معاملات گرے سنبھالٕنۍ، اتھ گٔے پتہٕ بیٚیہِ۔ أسۍ چھِنہٕ مٲلِس ماجہِ سۭتۍ تہِ وفادار زیادٕ کینٛہہ۔ کٲم گٔے، یِمو اولادو ترٛیٚیو، مردو ترٛیٚیو، نیٚچویو کوٚر اِنکار، نہ، اَسہِ چھِنہٕ پونٛسہٕ کینٛہہ، أسۍ ہٮ۪کو نہٕ دِتھ، أسۍ ہٮ۪کو نہٕ یہِ قرض نکھٕ وٲلِتھ کینٛہہ۔ لیکن مسلمانو، أمۍ سٕنٛزِ کورِ آیہِ خبر دِنہٕ، یِتھ پٲٹھۍ چھُ معاملہٕ، تُہُنٛد ابا جان چھُنہٕ یِوان دفن کرنہٕ کینٛہہ، تٔمِس چھُنہٕ اکھ نفرا تتٮ۪ن دفن دِوان کرنہٕ کینٛہہ، سُہ چھُ دپان، یِتھ پٲٹھۍ ہسا دارِ 45 لچھ ہسا چھُ مسلہٕ أمِس سۭتۍ۔ بہرحال، أمۍ سٕنٛز یہِ کوٗر آیہِ اور أمۍ دوٚپ أمِس نفرس کہِ مےٚ چھِنہٕ پونٛسہٕ زیادٕ کینٛہہ، لیکن زیورات وغیرہ چھُ مےٚ، ٹوٹل چھُ یہِ لگ بگ 15 لچھ گژھان۔ بہٕ دِمے ژےٚ یِم سورُے زیورات اور اَمہِ پتہٕ یہِ کینٛژھا مےٚ بقایا روزِ، سُہ دِمے بہٕ تَمہِ پتہٕ، کرے بہٕ ژےٚ سُہ ادا انشاءاللہ۔ بہرحال، أمۍ نفرن دوٚپ، دوٚپُن، یہِ دارِ ہا نہٕ مےٚ 45 لچھ کینٛہہ، اصل مےٚ دارٕ ہا بٕے أمِس 45 لچھ۔ وۄنۍ کیازِ ووٚن مےٚ ییٚتٮ۪ن؟ تِکیازِ مےٚ اوس اصل مےٚ وٕچھِنۍ حقیٖقتس اندر کُس چھُ أمِس انسان سُنٛد وٲرِث۔ مےٚ ہسا ننیو، بہٕ اوسُس یژھان بہٕ کٔمِس اتھِ دِمہٕ أمۍ سٕنٛدۍ یِم پونٛسہٕ یِم بہٕ أمِس دارٕ۔ مےٚ ہسا ننیو اصل وٲرِث چھِ أمۍ سٕنٛز یہِ کوٗر، نہ کہِ یِم اولاد ترٛےٚ، نہ کہِ یِم نیٚچی ترٛےٚ۔ بہرحال، أمۍ تُلۍ یِم پونٛسہٕ تہٕ دِتِنۍ أمۍ سٕے کورِ۔ مسلمانو، وننُک مُدعا و مقصد چھُ کہِ أسۍ چھِنہٕ مٲلِس ماجہِ سۭتۍ تہِ وفادار کینٛہہ۔ سون معاملہٕ چھُنہٕ مٲلِس ماجہِ سۭتۍ تہِ ٹھیٖک کینٛہہ۔ کیازِ؟ اَسہِ چھُ سورُے مٔشِتھ گژھان، رۄبن کریاو بیان، اور مٲلِس ماجہِ سۭتۍ کٔرۍزِ حُسنِ سلوٗک۔ رٕتۍ معاملات کٔرۍزِ طے مٲلِس ماجہِ سۭتۍ۔ بعض اوقات چھِ واریاہ گڑبڑ ییٚتہِ گژھان۔ أکِس اِنسانَس چھِ خانٛدر کران، سُہ چھُ بس پتہٕ خانٛدارنہِ کُنُے یوت لگان اور مول موج چھُس گژھان مٔشِتھ۔ کُنہِ جایہِ چھُ اُلٹہٕ تہِ معاملہٕ۔ گوٚو، مول موج تہِ گژھِ أمِس مُسلمانَس یاد روزُن، أمِس سۭتۍ گژھِ احسان کرُن۔ وبالوالدین احسانا چھِ أسۍ پران۔ مُسلمانو، مٲلِس ماجہِ سۭتۍ گژھن رٕتۍ معاملہٕ کرٕنۍ۔ سُہ اوس اَسہِ کنسپٹ کہِ أسۍ ٲسۍ کھوژان قرضس۔ قرضٕچ ٲس آسان فِکر کہِ اگر کٲنٛسہِ کینٛہہ دارہاو، یہِ گوٚژھ أمِس وقتِ مُقررس پٮ۪ٹھ یہِ واپس یُن کرنہٕ۔ فِکر مند ٲسۍ، لیکن مُسلمانو، آز تہِ چھِ أسۍ فِکر مند۔ آز چھِ أسۍ قرض ہٮ۪نس فِکر مند، مگر واپس دِنس پتہٕ نہٕ، واپس دِنس منٛز چھِ أسۍ واریاہ گڑبڑ کران۔ مُسلمانو، معاملات ٲسۍ بہتریٖن تہٕ رٕتۍ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہس پننٮ۪ن ازواج مطہراتن سۭتۍ، تمام صحابہن، تمام لوٗکن سۭتۍ، اور معاملات ٲسۍ بہتریٖن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن سۭتۍ۔ تِم ٲسۍ نہٕ عبادات یوت کران کینٛہہ تہٕ معاملات آسہِ ہا نہٕ خراب، نہ، عباداتن ٲسۍ تِم برونٛٹھ برونٛٹھ، لیکن معاملات رٕتۍ کرنس اندر تہِ، معاملات درست تہٕ صحیح کرنس اندر تہِ ٲسۍ تِم آسان برابر برونٛٹھ برونٛٹھ۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہاو ییٚلہِ ہجرت کٔر مدینہ منورہ، مدینہ النبی صلی اللہ علیہ وسلم، گۄڈٕنیتھ کمیُک کوٚرُکھ سنز تہٕ سامان تتہِ؟ مسجد ہُنٛد سنز تہٕ سامان۔ مسلمانن چھِ یِوان گُزٲرِش کرنہٕ، تھوڑا یِیِو برونٛٹھ برونٛٹھ پہن۔ گۄڈٕنیتھ کٔرٕکھ کوٗشِش، اکھ زٔمیٖن ٹُکرٕ آوُکھ پسنٛد، معلوٗم کوٚرُکھ کہِ یہِ کٕہُنٛد چھُ۔ مسلمانو، پتہٕ سپدیو معلوٗم کہِ یہِ ہسا چھُ دۄن یتیٖمن ہُنٛد۔ بہرحال، تِمو دوٚپ، أسۍ دِمو مُفت یہِ۔ مگر مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہاو کوٚر نہٕ مُفت رٹُن یہِ قبوٗل۔ یہِ کیٛاہ اَسہِ ہاوان؟ یہِ چھِ اَسہِ ہاوان کہِ معاملات کِتھ پٲٹھۍ اوس رٕتۍ طے کران نبی رحمت صلی اللہ علیہ وسلم لوٗکن سۭتۍ۔ نتہٕ ہیٚکہِ ہن مُفت تہِ رٔٹِتھ، لیکن رٔٹٕکھ نہٕ۔ نبی رحمت صلی اللہ علیہ وسلم ہا گٔے پننٮ۪ن صحابہن برونٛٹھ کنہِ کھڑا، ہیٚتِکھ چندٕ پونٛسہٕ اور امہِ پتہٕ ہیٚژٕکھ یہِ زٔمیٖن مٔلۍ۔ مسلمانو، اسہِ چھُ فکرِ تران کہِ کۭتیاہ اصل تہٕ رٕتۍ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم تمام مسلمانن سۭتۍ، تمام انسانیتس سۭتۍ، اور بیان کوٚرُکھ، خیر الناس من ینفع الناس، کہِ مسلمانو، لوٗکو اندر چھِ تِمے لوٗکھ بہتریٖن لوٗکھ، یِم زن لوٗکن ہٕنٛدِ خٲطرٕ آسن گژھان فٲیدٕ مند ثٲبت۔ مگر أزِکۍ أسۍ مسلمان چھِ زیادٕ، اللہ رب العزت بچٲیِن، أسۍ چھِ وٕچھان کتٮ۪ن چھِ پرسنل گین تہٕ بیٚیِس یہِ بنہِ تہٕ تہِ۔ کتٮ۪ن چھُ مےٚ فٲیدٕ، میٲنِس مسلمان بٲیِس واتہِ فٲیدٕ، نہ واتہِ، تٔمِس گژھِ تن ظُلمٕے، تٔمِس گژھِ تن گاٹے، تٔمِس گژھِ تن نۄقصانٕے۔ وَلہٕ بہٕ گژھُس بچُن، بہٕ گوٚژھُس بچُن۔ بیٚیہِ سٕنٛز فکر چھَنہٕ اَسہِ۔ مسلمانو، رۄبن کریٛاو بیان، کنتم خیر امۃ اخرجت للناس، کہِ ہے تُہۍ چھِو ژارنہٕ آمٕتۍ اُمت، تُہۍ چھِو بہتریٖن اُمت، مگر رۄبن تھٲے پتہٕ بٕتھِ قید للناس۔ رۄبن ونیاو لوٗکن ہٕنٛدِ خٲطرٕ، نہ کہِ مناس۔ رۄبن کوٚر استعمال حرفُ جر لِ، للناس۔ That means our duty is to benefit the humanity. سٲنۍ مسلمانن ہٕنٛز ڈیوٹی تہٕ ریسپانسبلٹی کیٛاہ چھِ؟ کہِ أسۍ گژھِ اُمتس فٲیدٕ واتناونٕچ کوٗشِش کرٕنۍ۔ مگر أسۍ چھِ فٲیدٕ واتناونٕچ کوٗشِش کران؟ أسۍ چھِ دَپان، وَلہٕ بہٕ گوٚژھُس بَچُن، مےٚ گژھِ فٲیدٕ میلُن، میٲنِس بٲیِس فٲیدٕ میلیا یا نہ میلیا؟ مسلمانو، عربیَس اندر چھُ اکھ مقول، تعاشروا کالاخوان، کہِ تِتھ پٲٹھۍ گژھِ روزُن زن تہِ ٲسِو بٲے بٲے۔ یِتھ پٲٹھۍ سکھ بارٕنۍ چھِ روزان، بہرحال آز چھِ سکھ بارٕنۍ تہِ پانہٕ ؤنۍ، رۄب کٔرِن رحم، گڑبڑے تہٕ، لیکن سکھ بٲے یِتھ پٲٹھۍ روزان چھِ ماے تہٕ محبتہٕ سان، أکِس اکھ سٕنٛدۍ چھِ تِم آسان خٲر خواہ، تِم چھِنہٕ أکِس اکھ سُنٛد نۄقصان یژھان۔ مسلمانو دپان، تِتھے پٲٹھۍ ٲسۍزیو تمام مسلمان روزان پانہٕ ؤنۍ خٲر خواہ۔ أکِس اکھ ٲسۍزیو فٲیدٕ واتناونٕچ کوٗشِش کران۔ پتہٕ کیٛاہ ونان؟ تعاملوا کالاجانب۔ پتہٕ دپان کہِ مگر معاملات ٲسۍزیو طے کران زن تہِ ٲسِو اجنبی۔ اللہ اکبر۔ ییٚلہِ تہِ کانٛہہ لین دین آسہِ نا، ییٚلہِ تہِ کانٛہہ قرض آسہِ نا، ییٚلہِ تہِ کانٛہہ تجارتٕچ ڈیٖل آسہِ نا، تِتھ پٲٹھۍ ٲسۍزیو یِم معاملات لیکھان تہٕ طے کران زن تہِ ٲسِو آسان اجنبی انسان۔ اَمے ووٚن رۄبِ کایناتن کہِ ییٚلہِ تُہۍ یِم معاملات ٲسِو طے کران پانہٕ ؤنۍ، تُہۍ کیٛاہ ٲسِو کران پانہٕ ؤنۍ؟ رۄب فرمان، یا ایھا الذین آمنوا اذا تداینتم بدین الی اجل مسمی فاکتبوہ۔ فرمان، اے ایمان انن والیو، ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسِو أکِس بیٚیِس سۭتۍ میعاد کران مقرر وقتس پٮ۪ٹھ، لین دین کران، معاملہٕ کران، یہِ ٲسۍزیو لیکھان۔ ورنہ چھُ پتہٕ فتنہٕ فساد گژھان برپا، اور سُہ چھِ أسۍ وٕچھان کوتاہ چھُ سون تجارت تہِ پتہٕ کمزور یِوان نظرِ، کۭژاہ چھِ، رۄب کٔرِن رحم، دھوکہٕ بٲزی تہٕ اپُز سٲنِس تجارتس اندر تہِ پتہٕ نظرِ گژھان۔ گوٚو مسلمانو، اسہِ پزِ خیال تھاوُن کہِ اسہِ پزن پنٕنۍ معاملات درست کرٕنۍ، اور انسان گژھِ آسُن امانت دار، مسلمان گژھِ آسُن امانت دار۔ یہِ تہِ چھُ معاملاتن سۭتی تعلق تھاوان۔ أسۍ چھِ أکِس اکھ حاجت کڑان، لیکن پتہٕ چھِ أسۍ بعض اوقات، رۄب کٔرِن رحم، پتہٕ چھُ واپس آسان اَسہِ یہِ چیٖز کرُن، أسۍ چھِنہٕ واپس پتہٕ کران سہل سہل۔ أسۍ چھِ پتہٕ واریاہ زیادٕ حیلہٕ تہٕ بہانہٕ ونان، تراشان۔ مسلمانو، معاملات صحیح آسٕنۍ، درست آسٕنۍ چھِ أکِس رٕتِس مسلمان سٕنٛز نِشٲنی۔ عبادات چھِ ضروٗری گژھن درست آسٕنۍ، عقیٖدٕ گژھِ درست آسٕنۍ، لیکن اتھ سۭتۍ سۭتۍ گژھن مسلمان سٕنٛدۍ معاملات تہِ تہٕ اخلاقیات تہِ درست۔ مسلمانو، رۄب چھُ کران بیان، "إن الله يأمركم أن تؤدوا الأمانات إلى أهلها"، کہِ اللہ رب العزت چھُ تۄہہِ تاکیٖدی حُکم دِوان کہِ امانت والٮ۪ن ٲسۍزیو امانت واتناوان۔ ییٚمِس کانٛہہ امانت ہیوٚتوٕ، کانٛہہ چیٖز ہیوٚتوٕ حاجت کینٛژھس ٹایمس، پتہٕ ٲسۍزیو أمِس یہِ یورے واپس کران، یورے ٲسۍزیوس دِوان۔ یہِ نہٕ کینٛہہ، وَلہٕ تٔمِس تہِ گوٚو مٔشِتھ تہٕ مۄکلاوو۔ ییٚتہِ چھِ اِنسان مسجد ہُنٛد کانٛہہ چیٖز نِوان تہٕ پتہٕ سُہ تہِ کران مٔشِتھ۔ وۄنۍ وَنہٕ ہا بہٕ ناو تہِ تہٕ مگر گژھِ سُہ غلطٕے۔ اَمہِ پتہٕ کیٛاہ رۄب فرماوان؟ "وَإِذَا حَكَمْتُمْ بَيْنَ النَّاسِ أَن تَحْكُمُوا بِالْعَدْلِ"۔ کہِ ییٚلہِ تُہۍ لوٗکن اندر یِیِو، لوٗکن منٛز یِیِو حکم بناونہٕ، جج بناونہٕ، فٲصل بناونہٕ، ییٚلہِ تُہۍ فٲصلہٕ کرن وٲلۍ ٲسِو، تُہۍ کیٛاہ کٔرِو؟ ناانصٲفی، ظُلم زیادتی، پانس کُنُے، رشتہٕ دارس کُنُے، نہ، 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 نہ۔ تُہۍ کٔرۍزیو کیٛاہ؟ عدل و انصاف۔ اور امچی نصیحت تہٕ وصیت چھُو تُہۍ کران رۄبِ کائنات۔ "إن الله نعم ما يعظكم به"، امچی نصیحت چھُو تُہۍ کران اللہ رب العزت۔ "إن الله كان سميعا بصيرا"، کہِ بے شک اللہ رب العزت چھُ بوزن وول، سُہ چھُ وٕچھن وول۔ یعنی اگر انسان آو کُنہِ جایہِ زیُٹھ بناونہٕ، کٲنٛسہِ آو فٲصلہٕ سپرد کرنہٕ، کر سا ژٕ فٲصلہٕ۔ مثال، مٔڑۍ دادٕنۍ کٲشِر پٲٹھۍ، یا کُنہِ تنظیٖمُک زیُٹھ، یا کُنہِ تہِ کمیٹی ہُنٛد زیُٹھ۔ وۄنۍ چھُ أمِس فٲصلہٕ کرُن، أمِس چھُ ملحوظ نظر عدل و انصاف تھاوُن، نہ کہِ رشتہٕ دٲری تہٕ یار دوست۔ ییٚتہِ چھِ یار دوستی زیادٕ چلان، یارانی زیادٕ چلان۔ ییٚتہِ چھِنہٕ وٕچھان حقیٖقت۔ گوٚو مسلمانو، رۄب چھُ اَسہِ بیان کران کہِ پنٕنۍ معاملات کٔرۍزیو درست۔ ییٚتہِ نہٕ اَتٮ۪ن ژےٚ مول موج، بیٚنہِ بوے، یار دوست، رشتہٕ دار یی بٕتھِ، نہ، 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 برابر کٔرۍزِ عدل و انصاف۔ یہِ چھے معاملاتن ہٕنٛدِ درست آسنٕچ ضمانت۔ گوٚو مسلمان سٕنٛدۍ معاملات گژھن آسٕنۍ درست۔ وننُک مُدعا و مقصد اوس مسلمانو کہِ مسلمانس گژھِ آسُن عقیٖدٕ درست، أمۍ سٕنٛز عبادات گژھن آسٕنۍ درست، لیکن اتھ سۭتۍ سۭتۍ گژھن مسلمان سٕنٛدۍ اخلاقیات، مسلمان سٕنٛدۍ معاملات تہِ درست آسٕنۍ۔ ورنہ اللہ رب العزت بچٲیِن، أکِس انسانس آسن بالکل، أمِس آسہِ عقیٖدٕ درست، عبادات تہِ آسن أمِس درست، لیکن رۄب کرِ رحم، أمِس آسن معاملات خراب، أمۍ سُنٛد ٹھِکانہٕ آسہِ عقیٖدٕ درست آسنہٕ باوجوٗد، عبادات درست آسنہٕ باوجوٗد تہِ آسہِ أمۍ سُنٛد ٹھِکانہٕ جہنم۔ رۄب گژھِ نہٕ اَسہِ تِمن اندر تھاوُن کینٛہہ۔ مسلمانو، وننُک مُدعا و مقصد چھُ کہِ أسۍ گژھِ پنٕنۍ معاملات تہِ درست کرٕنۍ، پننہِ عبادات تہِ درست کرنہِ اور پنٕنۍ اخلاقیات تہِ درست کرٕنۍ۔ أقول قولي.